الحمد لله الذي ذكره شرف للذاكرين وشكره فوز للشاكرين وطاعته نجاة للمطيعين. الصلاة والسلام على سيدنا ونبينا أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. اللهم صل على محمد وعلى آله الأطيبين الأطهرين المنتجبين، سيما بقية الله في الأرضين، خليفة الرحمن، صاحب العصر والزمان، عجل الله تعالى فرج أرواحنا الفداء. أما بعد، قال الله تبارك وتعالى في القرآن الكريم وهو أصدق الصادقين وقول الحق: بسم الله الرحمن الرحيم. هن لباس لكم وأنتم لباس لهن. صلوات. اللهم صل على محمد وآل محمد. معزز حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مجلس فاتحہ چھِ، مجلس تعزیت چھِ، مجلس ترحیم چھِ۔ خداوند کریم کٔرِن أمِس مرحومہ مغفورس دُنیاکٮ۪ن سہو خطن عفو۔ خدا کٔرِن أمِس جنت الفردوس نصیب۔ خدا کٔرِن أمِس جناب زہرا سلام اللہ علیہا سٕنٛز کنیز بنُن، بیٚیہِ تٔمۍ سُنٛد شفاعت کٔرِنس خدا نصیب۔ اَسہِ تہِ کٔرِن خداوند متعال أمہِ معصومینن ہٕنٛز زیارت تہٕ شفاعت نصیب۔ کینٛہہ کلمات کرو تُہنٛدِس خدمتس منٛز عرض۔ از بزمِ حضرت زینب سلام اللہ علیہا یا حضرت زہرا سلام اللہ علیہا، تاکہ تِہنٛدِ توسل مجلس بنہِ بابرکت تہٕ أمِس مرحومہ مغفورس تہِ کرِ خدا کروٹ کروٹ جنت الفردوس عطا۔ بیٚیہِ چھُ یہِ بٔڑ بار اکھ عبادت اکھ کہِ یا أمۍ سٕنٛدِ ایصالِ ثواب خٲطرٕ بٔڑ بار اکھ نعمت اکھ، تحفہٕ اکھ کہِ اگر أسۍ جناب زہرا تہٕ جناب زینب سلام اللہ علیہن اجمعین تِہُنٛد تذکر کرو۔ اول کرٕ تُہنٛدِس خدمتس منٛز یہِ عرض کہِ یُس زن أسۍ پننِس معاشرس منٛز فکر چھِ بنٲومٕژ، یہِ چھَنہٕ اسلٲمی فکر کینٛہہ کہِ أکِس مستوٗر یا أکِس زَنہِ وٕچھُن نِچہِ نظرِ، سُہ بشکلِ کوٗر ٲسۍتن، بشکلِ بیٚنہِ ٲسۍتن، بشکلِ خاندارِنۍ ٲسۍتن، کُنہِ تہِ عنوانس منٛز اگر أسۍ یا کُنہِ تہِ شکلہِ منٛز مستورات أسۍ نِمون، پرٛٮ۪تھ جایہِ چھُ یِوان أمِس نِچہِ نظرِ وٕچھنہٕ۔ تِم تہِ کٕم چھِ؟ مرد حضرات، تِم تہِ چھِنہٕ اہل اللہ کینٛہہ۔ بہٕ وَنو، کانٛہہ مجتہد ما چھُ وَنان، کانٛہہ تعلیٖم یافتہٕ ما چھُ، اعلیٰ درجُک کانٛہہ ما چھُ وَنان، یِمن کرٹیسائز کران یا یِمن پستی کُن نِوان یا یِمن ذلت کہِ نظرِ وٕچھان۔ نہ، تِم یِم زن جٲہِل چھِ، یِم زن ذلیل چھِ کران پننٮ۪ن ماجن، کورٮ۪ن، بیٚنٮ۪ن، خاندارنٮ۪ن۔ مگر قرآن چھُ وَنان، زٔنۍ چھِ مردٕ سُنٛد لباس، مرد چھُ زَنہِ ہُنٛد لباس۔ یعنی اَتہِ چھُنہٕ أسۍ وَنان نہ یہِ مرد، اَتہِ چھُنہٕ یہِ آمُت وَننہٕ کہِ مرد چھُ تھوٚد لباس تہٕ زٔنۍ چھو پست لباس۔ نہ، اَتہِ چھُ ہیوٗے درجہٕ آمُت دِنہٕ۔ یعنی یُتھ لباس اکھ مرد ہیٚکہِ بٔنِتھ، تیُتھ لباس ہیٚکہِ اکھ زٔنۍ تہِ بٔنِتھ۔ البتہ شرٲیِط چھِ ضروٗری۔ اولین شرط چھُ تقویٰ تہٕ پرہیزگٲری۔ ییٚمہِ ساتہٕ أسۍ وٕچھو، لباسس چھِ اکھ پہچان اکھ، لباسس چھِ اکھ صفت اکھ۔ سُہ کیٛاہ گوٚو؟ لباس چھِ پہچان۔ لباس چھُ پہچان۔ مثلاً، مجلسہِ منٛز گژھِ کانٛہہ تھوٚد ؤتھِتھ، تٔمِس آسہِ سفید پھٮ۪رن لٲگِتھ، یہِ کیٛاہ حظ چھُ؟ یہِ چھُ ذٲکِر۔ کٲنٛسہِ آسہِ سفید کوٹ لٲگِتھ، یہِ چھُ ڈاکٹر۔ کٲنٛسہِ چھُ کرٛہُن کوٹ لٲگِتھ، یہِ کیٛاہ چھُ؟ عالمِ دیٖن چھُ۔ کٲنٛسہِ چھُ سفید عمام، یہِ چھُ غیرِ سید۔ کٲنٛسہِ چھُ کرٛہُن عمام، یہِ چھُ سید۔ گوٚو، لباس چھُ پہچان۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، سکوٗلن منٛز چھِ وردی۔ گوٚو، لباس مطلب چھُ پہچان۔ یعنی اگر أسۍ وٕچھو وۄنۍ، اکھ خواتیٖن چھا کُنہِ گرٕچ پہچان؟ عام طور چھِ أسۍ وَنان، ہے، فلٲنۍ سُنٛد گرٕ، مردٕ سُنٛد گرٕ، زَنہِ ہُنٛد گرٕ چھُنہٕ یِوان ماننہٕ کینٛہہ۔ مگر وٲحد چھُ یِوان خاندانِ نبوت، خاندانِ امامت، سُہ خاندان لبنہٕ، ییٚتہِ زَنٮ۪ن ہٕنٛدِ ذٔریعہٕ تعارُف چھُ گژھان، بیٚیہِ تِم مُقدس خاتوٗن، تہٕ یِمن خۄداوندِ کریٖمن یہِ تھزر تہٕ بجر عطا کوٚر۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، کِسایہِ تل ٲسۍ پنجتنہِ پاک۔ جبرائیل امیٖن چھُ وَنان، یِم کٕم حظ چھِ کِسایہِ تل؟ خۄداوندِ مُتعال چھُس نہٕ وَنان، یہِ چھُ میون نبی، یہِ چھُ میون علی، یہِ چھُ میٲنۍ حضرت زہرا، یہِ چھُ میٲنۍ حسن۔ نہ، اتٮ۪ن چھِ پہچان گژھان پنجتنہِ پاکن ہٕنٛز کٔمۍ سٕنٛدِ ذٔریعہٕ؟ جناب فاطمہ زہرا سلام اللہ سٕنٛدِ ذٔریعہٕ۔ کیٛاہ چھُ وَنان؟ فاطمة وأبوها وبعلها وبنوها۔ یہِ حظ چھِ جناب زہرا سلام اللہ، أمۍ سُنٛد باب صٲب، بیٚیہِ چھُ أمۍ سُنٛد شوہرِ نامدار علی ابن ابی طالب علیہ الصلوۃ والسلام۔ بیٚیہِ کُس چھُ؟ بیٚیہِ چھُ حسنین کریمین۔ گوٚو، اَتٮ۪تھ چھُ اَمہِ گرٕچ پہچان چھِ اَتٮ۪تھ حضرت زہرا سلام اللہ علیہا۔ بیٚیہِ امامتٕچ، ییٚمہِ ساتہٕ أسۍ وٕچھو امامتٕچ پہچان، ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلامن کربلاہس منٛز تٔمۍ کس حظ کوٚر سپرد پنُن مِشن؟ جناب زینب سلام اللہ۔ گوٚو تتٮ۪ن چھِ، یا أسۍ چھِ، تتٮ۪ن تہِ چھُ تران فکرِ یِمن مقاماتن پٮ۪ٹھ کہِ خاندانِ امامتٕچ پہچان چھِ جناب زینب سلام اللہ۔ وۄنۍ وٕچھتو تُہۍ، سٲنِس گرس منٛز ییٚمہِ ساتہٕ وٕچھتو سون ماحول کیٛاہ چھُ۔ سون ماحول چھُ یہِ، أسۍ چھِ حظ نیٚچوٗ زٮ۪تھ گژھان گۄڈٕ خۄش کِنہٕ کوٗر زٮ۪تھ؟ سانٮ۪ن گرن منٛز چھُ یِہوٚے ماحول۔ مگر خاندانِ نبوتس تہٕ امامتس منٛز چھُ سُہ ماحولا، اتہِ چھِ گۄڈٕنٮ۪تھ خوشی سپدان تیٚلہِ زیادٕ، ییٚلہِ گۄڈٕنٮ۪تھ چھِ زٮ۪وان کوٗر۔ یِتھ پٲٹھۍ زَن خۄداوندِ کریٖمن سٲنِس نبیَس کوٗر سوٗز جناب زہرا سلام اللہ علیہا، پتہٕ کیٛاہ ووٚننس خوشی منٛز؟ انا اعطیناک الکوثر۔ اے نبی، مےٚ کوٚر ژےٚ عطا کوثر، کثرِ خیر۔ اور یہِ چھِ سۄ کوٗر، ییٚمہِ سٕنٛدِس زٮ۪نس پٮ۪ٹھ، یتھ فرشس پٮ۪ٹھ تہِ آیہِ خوشی مناونہٕ، عرشس پٮ۪ٹھ تہِ آیہِ خوشی مناونہٕ۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ خۄداوندِ کریٖمن جناب فاطمہ زہراہس کوٗر سوٗز، جناب زینب سلام اللہ علیہا، ییٚلہِ کوٗر سوٗزنس، جناب فاطمہ زہرا سلام اللہ علیہا، حسنین تہِ ٲسۍ۔ مگر وۄنۍ ییٚمہِ ساتہٕ جناب زینب آیہِ اتھ گرس منٛز، امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس گرس منٛز، جناب زہرا سلام نبی سٕنٛدِس گرس منٛز، ییٚمہِ ساتہٕ جناب زینب سلام اللہ علیہا آیہِ، امہِ وِزِ تہِ سپدے سٮ۪ٹھاہ خوشی۔ سون نبی فرماوان، یُس خوشی جناب زہرا سٕنٛدِس یِنس پٮ۪ٹھ دِلس سپدُم، تمہِ سپدیم تمہِ وِزِ، تِژھٕے خوشی گٔیم آز بیٚیہِ، ییٚمہِ ساتہٕ جناب زینب، جناب زہراہس خۄدایَن سوٗز۔ یعنی جناب زہرا سلام اللہ علیہا سٕنٛدِس یِنس پٮ۪ٹھ یُس خوشی سٲنِس نبیَس سپدے، قلبِ مبارک مسرور گوٚو، تِژھٕے خوشی سپدے سٲنِس نبیَس کمہِ وِزِ؟ ییٚلہِ جناب زینب سلام اللہ علیہا خۄداوندِ کریٖمن سوٗز مولاہس، جناب زہرا سلام اللہ۔ یہِ چھُ عظمت جناب زہرا، عظمت جناب زینب سلام اللہ علیہا۔ بہرحال، یِم چھِ وۄنۍ زٕ خاتوٗن تِم، یِمن وٕچھو أسۍ تربیت، خاص کر جناب زینب سلام اللہ علیہا۔ وٕچھ حظ، جناب زینب چھنہٕ معموٗلی خاتوٗن کینٛہہ۔ أمِس آو وننہٕ اکھ لقب عدیلت الخامس۔ جناب زینب سلام اللہ علیہا آو اکھ لقب وننہٕ عدیلت الخامس۔ یعنی یہِ چھِ جناب زہرا چھِ، جناب زینب چھِ پانٛژن پنجتنن برابر۔ اللہ اکبر۔ یعنی کم پایُک مقام تہِ چھُنہٕ کینٛہہ۔ کمہِ لحاظہٕ؟ مطلب، معصوم چھنہٕ، مگر پانٛژن برابر چھِ اَمہِ لحاظ تقویٰ، پرہیزگٲری، علم، اخلاق، ادب، پاکیزگی، ہر لحاظ۔ تِکیازِ تربیت تہِ چھِ اَمہِ آیہِ۔ تُہۍ وٕچھِو گۄڈٕنیتھٕے، مورخیٖن چھِ لیکھان، ییٚمہِ ساتہٕ جناب زینب سلام اللہ علیہا 3 ؤری گُزٲرۍ أمۍ سٲنِس نبی سٕنٛدِس آغوشس منٛز، 3 ؤری، تَتھ تربیتس منٛز، تَتھ مدرسس منٛز، تَتھ درس گاہس منٛز۔ یا بعض چھِ لیکھان 5 ؤری۔ یۄس کوٗر سٲنِس نبیَس نِش 5 ؤری یا 3 ؤری گُزارِ، پانہٕ ہیٚکِو تُہۍ انداز کٔرِتھ، ییٚتہِ چھُ اَسہِ منٛز کانٛہہ جوان، یہِ چھُ ؤریَس پکان عٲلمَس سۭتۍ، یہِ کوٗتاہ حظ ہیٚچھان؟ بیٚیہِ بوٚڑ بچہِ۔ ییٚتہِ چھُ کانٛہہ پکان ؤریَس، کانٛہہ پکان 2 ؤری، کانٛہہ 3 ؤری کٲنٛسہِ، کانٛہہ پکان 4 ؤری کٲنٛسہِ عٲلمَس یا ذٲکرَس سۭتۍ۔ یہِ کوٗتاہ چھُ ہیٚچھان؟ أمِس چھُ واریاہ، مطلب، ہُنر حٲصِل گژھان، واریاہ علم حٲصِل گژھان، واریاہَن مسٲیلاتَن منٛز چھُ خبردار گژھان۔ وۄنۍ ییٚتٮ۪ن جناب زینبَس ہِش مُقدس کوٗر رحمت للعالمین سٕنٛدِس سایَس تہٕ آغوشَس منٛز 3 ؤری یا 5 ؤری گُزارِ، پانَے کٔرِو تُہۍ انداز، یہِ کَتھ کمالَس پٮ۪ٹھ آسہِ جناب زینب سلام اللہ۔ ییٚتہِ چھِ جناب ابو ہریرس متعلق روایت کہِ تٔمۍ ہسا چھُ ژھیوٚٹ چوٚمُت پیغمبر صٲبُن، سورُے اوسُس حفظ، بلکہِ یِم زن اکثر اہل سنت برادران یا بیٚیہِ تہِ کُنہِ جایہِ یِم روایت احادیث چھِ لبنہٕ یِوان، روایتہٕ تِم کٔمۍ چھِ نقل کَرِمَژ؟ مطلب یِموٕے جنابو، چھِ حظ؟ ژھیوٚٹ اَکہِ لَٹہِ۔ وۄنۍ یۄس کوٗر 3 ؤرین، 4 ؤرین ژھیوٚٹ چیٚیہِ پننِس بٔڈِ بب سُنٛد، سۄ کَتھ حظ مُقامَس پٮ۪ٹھ آسہِ، سۄ بَنہِ بالکل حافظ قرآن۔ سۄ بَنہِ حافظ قرآن کم وٲنٛسہِ منٛز۔ یُتُے یوت نہٕ کینٛہہ، باقٕے علمن منٛز تہِ گٔے خۄداوندی، یہِ باقٕے علمن منٛز تہِ گٔے سیر۔ بیٛاکھ تربیت میٖجِس پننِس بابس علی ابن ابی طالب علیہ الصلوۃ والسلامس نِش، یُس علمُک گنجیٖنہٕ اوس، علمُک خزانہٕ اوس۔ بیٛاکھ اَمہِ پتہٕ تربیتُک درسگاہ حضرت فاطمہ زہرا صاحب۔ تَمہِ پتہٕ گٔے پنٕنۍ بٲے حسن تہٕ حسین۔ یہِ شرف چھُنہٕ اَتٮ۪ن، یا بہٕ وَنہٕ کہِ یہِ توفیٖق چھُنہٕ جناب زہرا سلام اللہ علیہس تہِ، کہِ یُس زن جناب زینبس چھُ حٲصِل، سُہ گوٚو یہِ کہِ جناب زینب چھےٚ ستن معصومیٖنن سۭتۍ زندگی گُزاران۔ ستن معصومیٖنن سۭتۍ چھِ زندگی گُزاران۔ گۄڈٕنیتھ رسول اللہ صلی اللہ علیہ وآلہ وسلم، بابا علی ابن ابی طالب، حضرت فاطمہ زہرا، امام حسن مجتبیٰ، امام حسین علیہ الصلوۃ والسلام، امام زین العابدین تہٕ امام محمد باقر علیہ السلام۔ بیٚین الفاظن منٛز ونو أسۍ یہِ کہِ ستن مدرسن ہُنٛد ڈگری چھےٚ أمِس حٲصِل۔ سۄ تہِ اعلیٰ مقامٕچ۔ اتھ مقدس مقامس پٮ۪ٹھ چھِ جناب زینب سلام۔ بیٛاکھ لقب چھُ جناب زینب سلام اللہ علیہس، جناب زینب سلام اللہ یُس زن واریاہ تھدِ پایُک لقب چھُ، سُہ گوٚو نائبۃ الزہرا۔ نائبۃ، یُس زن زیارتن منٛز تہِ چھُ آمُت وننہٕ۔ نائبۃ الزہرا کیٛاہ گوٚو؟ یُس نائبہ آسہِ جناب زہرا سلام اللہ علیہس۔ اتہِ تہِ وٕچھتو تُہۍ عظمت تہٕ مقام۔ جناب زہرا سٕنٛز نائبہ۔ یعنی أسۍ ہٮ۪کو یہِ ؤنِتھ کہِ تَمہِ وِزِ اوس نہٕ کانٛہہ اَتھ قٲبِل کہِ یُس جناب زہرا سُنٛد نائبہ بَنہِ، نائبہ بَنہِ ہے۔ گوٚو تَمہِ وِزِ تَتھ تھزرَس تہٕ کمالَس پٮ۪ٹھ ٲس واحد جناب زینب سلام اللہ علیہا، ییٚمِس یہِ آو وننہٕ نائبۃ الزہرا سلام۔ جناب زہرا سٕنٛز نائبہ چھےٚ جناب زینب سلام اللہ علیہا۔ یا بیٚیہِ وَنو کٕمَن چیٖزَن، وٕچھ، نٲیِب گوٚو سُہ یُس زَن أمۍ سٕنٛز نیابت کَرِ، یُس زَن أمۍ سُنٛد مِشن پَکنایہِ برٛونٛہہ کُن۔ یُس زَن اَتھ مقامَس پٮ۪ٹھ بِہِتھ، نائبہ مطلب گوٚو نہٕ یہِ کہِ وۄنۍ چھِ أسۍ وَنو کہِ نہ، جناب زہراہَس کھۄتہٕ تہِ چھَکھ تھٔزٕے۔ ہرگز نہٕ کِہیٖنۍ۔ یہِ چھِ یِژھٕے مثالہ، خداوندِ متعالن ووٚن، "إني جاعل في الأرض خليفة"۔ مےٚ ہسا بنوو زٔمیٖنَس پٮ۪ٹھ خلیفہٕ۔ کُس حضرتِ؟ خلیفہٕ مطلب گوٚو نہٕ وۄنۍ یہِ کہِ یہِ خۄدٕے چھُ نعوذ باللہ، یہِ بیوٗٹھ خۄداے سٕنٛزِ جایہِ پٮ۪ٹھ۔ نہ، خلیفہٕ چھُ اَتھ یہِ کہِ وۄنۍ چھُ أمِس خۄداے سُنٛد یہِ مِشن، أمِس خۄدایَن دیُت، سُہ چھُ أمِس پکناوُن برٛونٛہہ کُن۔ اور بیٚیہِ یُس خۄداوندِ کریٖم پنُن خلیفہٕ بنایہِ، آیا یہِ ہیٚکہِ حض اَن پڑھ تہٕ نعوذ باللہ جٲہِل ٲسِتھ؟ یِتھے پٲٹھۍ یُس جناب زہرا سٕنٛز نٲیبہ آسہِ، اَتٮ۪ن ہٮ۪کو أسۍ انداز لگٲوِتھ، یہِ ہیٚکہِ نہٕ نعوذ باللہ کُنہِ تہِ قٕسمہٕ ہیٚکہِ نہٕ أمِس منٛز خٲمی ٲسِتھ کِہیٖنۍ۔ گوٚو یہِ چھِ برابر کامل بمثل حضرت زہرا سلام اللہ، یۄس پننہِ ماجہِ ہُنٛد مِشن ہیٚکہِ اصل پٲٹھۍ برٛونٛہہ کُن پکنٲوِتھ۔ وٕچھتو بیٚیہِ نائبۃ الزہرا، جناب فاطمہ زہرا سلام اللہ علیہا چھِ اتھ عظمت کِس مقامس پٮ۪ٹھ کہِ یا بعنوانِ یا بشکلِ کوٗر چھُ أمۍ پنُن پان، پنُن مقدس وجود اتھ بلندی پٮ۪ٹھ نیوٗمُت۔ ییٚلہِ یہِ پیغمبر صٲبس نِش ٲس گژھان، اندر ٲس دٲخل گژھان، رحمت للعالمین اوس احترام خٲطرٕ تھوٚد وۄتھان۔ حضرت فاطمہ، وٕچھ حض، یہِ چھُنہٕ رشتہٕ دٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ کینٛہہ۔ ہر لحاظ اوس سُہ کمال حٲصِل جناب زہراہس، تقویٰ، پرہیزگٲری، علم، شجاعت، ہمت، قوت، اخلاق، ادب، تمیٖز، مہذبانہ انداز، سٲری کمال ٲسۍ حٲصِل جناب زہراہس۔ سُہ بُرُدبٲری، تمہِ کِنۍ اوس رحمت للعالمین أمۍ سٕنٛدِ احترامہٕ خٲطرٕ استاد وۄتھان۔ وۄنۍ وٕچھتو نائبہ کمہِ آیہِ چھِ جناب زینب سلام اللہ علیہا۔ اکہِ دۄہ اوس امام حسین علیہ الصلوۃ والسلام قرآن پران۔ ییٚلہِ مولا حسین اوس قرآن پران، قرآنِ ناطق اوس قرآنِ صامت پران۔ ییٚلہِ مولا حسین اوس قرآن پران، اورٕ آیہِ جناب زینب علیا مکرمہ۔ ییٚمہِ ساتہٕ اورٕ یِمو تشریف اوٚن، مولا حسین چھُ قرآنِ پاک بند کران، جناب زینب سٕنٛدِس احترامس منٛز چھُ استاد وۄتھان۔ یہِ چھِ امہِ قٕسمہٕ نائبہ۔ ہُتہِ چھُ رحمت للعالمین وۄتھان تھوٚد، ییٚتہِ چھُ عالمُک امام وۄتھان تھوٚد احترامس منٛز۔ یہِ چھِ عظمت جناب زینب سلام اللہ علیہا۔ بیٚیہِ ٲس پننٮ۪ن باین تھی، ہُہ ٲس کران مٲلِس تھی تہِ پردٕ، ہُہ ٲس کران شوہرس تھی تہِ پردٕ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ حالانکہ شوہرس سٕنٛدِ خٲطرٕ، شوہرس نِش چھُنہٕ وٲجِب کرُن کینٛہہ۔ یا مٲلِس نِش تہِ کوٗر روٗزِتھ وۄڑنٲنی۔ مگر یہِ ٲس تربیت، یہِ ٲس تعلیٖم، یہِ اوس خۄدایَس نِش مطلب پنُن پان تھاوان انکسٲری منٛز۔ مٲلِس برونٛہہ کنہِ تہِ ٲسۍ پردٕ کران، شوہرس برونٛہہ کنہِ تہِ ٲسۍ پردٕ کران، بچن برونٛہہ کنہِ تہِ ٲسۍ، تاکہِ تربیتُک اثر تہِ اکھ تہِ روزِ۔ یِتھے پٲٹھۍ اوس جناب زینب سلام۔ البتہ ییٚلہِ وۄنۍ أسۍ وٕچھو پننِس ماحولس منٛز، نہ چھُ اَسہِ ییٚتہِ پردے، نہ مردنٕے تہٕ نہ چھُ زنہِ۔ مردن گژھِ آسُن چشمن پردٕ، کمہِ حیا تہٕ شرمُک، سُہ شرم تہٕ حیا مۄکلیو۔ سانٮ۪ن کورٮ۪ن تہِ گژھِ یہِ پردٕ، سۭتۍ سۭتی گژھِ آسُن یِمن حجابن تہِ پردن، سُہ تہِ روٗد نہٕ وۄنۍ۔ وۄنۍ چھِ اگر نیرِ تہِ سٲنۍ کوٗر وۄڑنٲنی، وۄنۍ چھُ مول یوٗتاہ بے غیرت، بوے چھُ یوٗتاہ بے غیرت، یہِ چھُنہٕ أمِس وَنان کہِ ہے کوٗری کوٚت نیرَکھ وۄڑنٲنی، ژٕ چھَکھ جناب زہرا سٕنٛز کنیز، یا چھِ منٛدَچھ چانہِ خٲطرٕ، مہ نیر اور۔ بوے تہِ چھُنہٕ وُٹھو پٮ۪ٹھ وُٹھ تُلان کینٛہہ۔ یوٚتامَتھ دۄہ کھۄتہٕ دۄہ حیا شرم چھُ گژھان ختم۔ سُہ بیٖم روٗد نہٕ وۄنۍ، نتہٕ چھُ حق بنان مٲلِس، یہِ وَنہِ کورِ کوٚتٕے گژھکھ وۄڑنٲنی۔ شوہرس بنان حق، خاندارنہِ وَنہِ کوٚتٕے گژھکھ وۄڑنٲنی، نیم عریان چھِ زندگی بسر کران۔ ہے، یہِ چھُ فعلِ حرام، کِہیٖنۍ چھُنہٕ وَنان، کانٛہہ روبہٕ روٗد نہٕ۔ بوے تہِ چھُنہٕ وَنان أمِس بیٚنہِ کینٛہہ، ہے بیٚنہِ، ژٕ چھَکھ جناب زینب سٕنٛز کنیز، مہ نیر وۄڑنٲنی اورٕ، اصل پٲٹھۍ نیرِ حجاب کٔرِتھ۔ وۄنۍ چھُ یہِ سۄے چھِ مثالہ گٔمٕژ، چھُنہ بعض مُقدس مقاماتن پٮ۪ٹھ واریاہن مذہبن منٛز یہِ گوٚمُت یہِ کلچر رٲیِج، نیٚبرٕ آسان عریانٕے۔ وۄنۍ مطلب کُنہِ مندرس منٛز گژھِ، کُنہِ استانس منٛز گژھن، کُنہِ درگاہس پٮ۪ٹھ گژھن، تمہِ اژنہٕ برونٛہہ چھُ گۄڈٕ کران پردٕ، پتہٕ چھُ نیٚبرٕ آسان بیٚیہِ سُہ عریانگی ہُنٛد ماحول ہیوٗ۔ وٕچھ حض، اَسہِ منٛز چھُنہٕ یہِ اجازت۔ اَسہِ منٛز چھُ آمُت وننہٕ گرِ روزکھ تہٕ باحجاب، امام بارس منٛز روزکھ تہٕ باحجاب، بازرس منٛز تہِ روزکھ باحجاب۔ یہِ چھِ تعلیٖم جناب زہرا سٕنٛز، جناب زینب سلام اللہ۔ بلکہِ اتھ چھُ عظیٖم جملہٕ ونان، یُس زن مردن خٲطرٕ چھُ۔ جناب زہرا سلام اللہ علیہا ونان، زنٮ۪ن ہٕنٛز بے پردگی چھےٚ مردن ہٕنٛز بے غٲرتی۔ گوٚو، یتھ گرس منٛز بے پردگی زیادٕ آسہِ، گوٚو جناب زہرا چھِ ونان، اتھ گرس منٛز چھِ مرد بے غٲرت، مگر توجہ چھُنہٕ دِوان کٕہٕنۍ۔ جناب زہرا سُنٛد ناو چھُ ہٮ۪وان خبر کۭتیاہ لٹہِ۔ گۄڈٕ وٕچھِو جناب زہرا ما وَنہِ اَسہِ بے غٲرت۔ تَمہِ مطلب گوٚو سانٮ۪ن گرن منٛز چھِ بے پردگی زیادٕ۔ وٕچھ حظ، اَمیُک خیال چھُ ضروٗری تھاوُن اَسہِ، پردُک خیال، تِکیازِ وٲجِب تہِ چھُ، سۭتۍ سۭتی چھُ اہلِ بیتو واریاہ زور، أمۍ امامو چھُ واریاہ زور دیُتمُت اَتھ پٮ۪ٹھ، پردس پٮ۪ٹھ۔ بقول امام خمینی رحمۃ اللہ علیہ، تِم چھِ فرماوان، دُشمن چھُنہٕ کھوژان سانٮ۪ن توفن تہٕ سانٮ۪ن بندوٗقن، سُہ چھُ کھوژان سانٮ۪ن خواتیٖنن ہٕنٛدٮ۪ن باحجاب آسنس چھُ کھوژان۔ بعض مقامن پٮ۪ٹھ چھُ آمُت یہِ تہِ وننہٕ، شہیٖد سٕنٛدِ خوٗنہٕ کھۄتہٕ چھُ مُقدس زنہِ ہُنٛد پردٕ کرُن۔ یہِ تہِ چھُ، مگر أسۍ چھِنہٕ اُکُن توجہ سپدان کینٛہہ۔ وٕچھ حظ، ییٚتہِ اوس کربلاہس منٛز یِژھ حالات، مگر جناب زینبن، تٔمِس نیوٗکھ پردٕ، مگر بے پردگی روٗز نہٕ، بے پردٕ روٗز نہٕ کینٛہہ۔ اتٮ۪ن چھُ یِمن چیٖزن خیال۔ کُنہِ جایہِ چھُ میت تہِ چھُ کُنہِ جایہِ سپدان۔ ییٚلہِ کُنہِ جایہِ میت چھُ سپدان، وٕچھ حظ، اتہِ تہِ چھُ تھاوُن بڑٕ خیال جذباتن ہُنٛد، کہِ مرد گژھن روزٕنۍ الگ، خواتیٖن گژھن روزٕنۍ الگ۔ منٛزٕ تھٲو پردٕ ہن، منٛزٕ تھٲو پردٕ ہن، پتہٕ کٔر کٲم، مردسٕے پرِ اصل پٲٹھۍ، پتہٕ دیُت خواتیٖنن کُن۔ زنہِ تہٕ مرد گژھن نہٕ رلہٕ گژھٕنۍ کینٛہہ۔ أکِس جایہِ اوس امام بارس منٛز یہِ حظ یہِ اکھ خاتوٗن اکھ ؤژھ بُتھِ بُتھِ دِنہِ، سۄ آیہِ مردن کُن۔ نامحرم مرد روٗدُس تھپھ کٔرِتھ۔ پتہٕ ووٚنُس، تتہِ اوس اکھ زانن وول، دوٚپُس، "ہے، یہِ ہا چھُ حرام، یہِ چھِ بیٚیہِ سٕنٛز بیٚنہِ، ژٕ کِتھ پٲٹھۍ أمِس تھپھ کٔرِتھ؟" تٔمۍ ووٚنُس تورٕ، دوٚپُس، "امام بارس منٛز چھُنہٕ کینٛہہ، یہِ چھُ وداع اہلِ بیتن، اتھ چھُنہٕ کینٛہہ۔" پانے ووٚنُس۔ پتہٕ پیوٚو عٲلمس پٮ۪ٹھ، تٔمۍ ووٚن، "یہِ چھُ سراسر حرام۔ گۄڈٕنیُک چھُ یہِ حرام کہِ زنانہِ پزِ نہٕ مردن منٛز یُن کینٛہہ۔ دوٚیِم حرام چھُ یہِ کہِ نامحرم مرد أمِس تھپھ کرُن، یہِ چھُ حرام۔" مےٚ چھُ وٕچھمُت پانہٕ أکِس جایہِ اکھ میت اکھ سپدیو، پتہٕ اوس اتہِ جان نفر اکھ، تٔمۍ دوٚپ، "تَلہٕ سا، پردٕ ہنا کٔرِو، زَنہِ تھٲیِو، تھاوِ زَنہِ اَکہِ طرفہٕ۔" گۄڈٕ آسہٕ یِکوَٹہٕ زَنہِ تہٕ مرد، پتہٕ آو ہُہ نفر تہٕ پتہٕ تھاوِن زَنہِ اَکہِ طرفہٕ۔ بہٕ اوسُس ٹھیٖک اوٚتامَتھ، پتہٕ ووٚننکھ پانَے، دوٚپنکھ، "ہے، بہٕ نہ وَنہٕ ہا نہٕ کینٛہہ، یَتھ اوس پھلٲنۍ نفر وٕچھان، تَوَے ووٚنمو یہِ۔" گوٚو نا، اوٚتامَتھ أمۍ شرعی مسلہٕ ووٚن، گوٚو اَمیُک ویلیوٗ ژھُن أمۍ پانَے ختم کٔرِتھ۔ یِتھَے پٲٹھۍ گژھِ بَڑٕ خیال تھاوُن یِمَن جایَن پٮ۪ٹھ۔ پردٕ چھُ وٲجِب اَتٮ۪ن کَرُن، چاہے سُہ زٔنۍ مَرِ، مرد مَرِ، خواتیٖن گژھن روزٕنۍ الگ، مرد حضرات گژھن روزٕنۍ الگ۔ مرد یِم پَنٕنۍ محرم آسَن، تِم وٕچھَن پَتہٕ الگ بُتھ، خواتیٖن حضرات وٕچھَن الگ۔ یہِ چھُ اَسہِ تعلیٖم میلان اہلِ بیتن ہٕنٛدِ مکتب منٛز۔ صلوات بر محمد۔ اچھا، بیٛاکھ لقب چھُ جناب زہرا زینب سلام اللہ، سُہ گوٚو شریکت الحسین۔ شریکت الحسین۔ شریکت الحسین چھُنہٕ اَمہِ لحاظ کہِ سُہ آیہِ مدیٖنہٕ پٮ۪ٹھ امام حسینس روٗزۍ سفرس منٛز شریٖک کوٚت تامَتھ؟ کربلا تام۔ نہ، بلکہِ شریکت الحسین چھِ ہر اعتبار۔ مثلاً کیٛاہ یہِ مولا حسین علیہ الصلوۃ والسلام چھُ کربلاہس منٛز، أمۍ سٕنٛدِس سرِ مُبارکس پٮ۪ٹھ چھُ 1,24,000 پیغمبرن ہُنٛد تاج۔ امام حسینس سرِ مُبارکس پٮ۪ٹھ چھُ کربلاہس منٛز 1,24,000 پیغمبرن ہُنٛد مِشن۔ اتھ صوٗرتہِ منٛز چھُ مولا حسین علیہ الصلوۃ والسلام کربلاہس منٛز۔ گوٚو اگر مولا اتٮ۪ن بیعت کرِ، کٔژو پیغمبرو کٔر بیعت؟ اتُتھ امام حسینُن انکارِ یزید کرُن، انکارِ بیعت کرُن، مطلب گوٚو 1,24,000 پیغمبرو کوٚر انکار۔ لبیک یا حسین۔ لبیک یا حسین۔ لبیک یا حسین۔ لبیک یا حسین۔ کٲشرٮ۪ن تگن نہٕ یِم نعرٕ دِنۍ، لبیک یا حسین۔ یہِ چھُ نیٚبرِمنٕے عربس تہٕ عجمس یہِ طریٖقہٕ۔ بیٚیہِ ونٛدس منٛز کیٛاہ ونو ییٚتہِ؟ البتہ نیٚبرٕ چھِ لبیک یا حسین، تَتہِ چھِ ہُہ روزٕ گرٛزان اَمہِ سۭتۍ، لبیک یا حسین۔ یا نعرٕ دِنۍ، یہِ چھُنہٕ پٲکِستانَس منٛز۔ کٔشیٖرِ ہِنٛدٮ۪ن چھُ الگ کلچر اکھ۔ اَسہِ چھُنہٕ وُنہِ اَتھ سۭتۍ یِوان کینٛہہ۔ مگر گژھِ آسُن ضروٗری مجلسن منٛز یہِ لبیک حسین، سُہ تہِ بآوازِ بلند۔ صلوات اکھ پرو برابر۔ وعجل فرج۔ شریکت الحسین یعنی 1,24,000 پیغمبرن ہُنٛد امانت چھُ کربلاہس منٛز امام حسینس نِش۔ نبی سُنٛد امانت چھُ امام حسینس نِش۔ امام حسین علیہ الصلوۃ والسلام چھُ پننہِ جایہِ قابل اعتماد شخصس چھُ وۄنۍ یہِ امانت کرُن حوالہٕ۔ یہِ چھُنہٕ معموٗلی، وٕچھ حظ، دِقت کٔرِو تُہۍ، اندازٕ کٔرِو تُہۍ کہِ معموٗلی امانت چھُنہٕ یہِ۔ یہِ چھُ 1,24,000 پیغمبرن امانت، یہِ چھُ رسول خۄداے سُنٛد امانت، یہِ چھُ مولا علی سُنٛد، جناب زہرا، امام حسن مجتبیٰ سُنٛد امانت۔ یہِ کس نِش چھُ؟ امام حسینس نِش۔ امام حسینس چھُ وۄنۍ یِہوٚے امانت، یِم اسرار، یِم رموز حوالہٕ کرٕنۍ تٔمِس یُس قابل اعتماد آسہِ۔ شریکت الحسین گوٚو سُہ کہِ امام حسین علیہ الصلوۃ والسلامن کوٚر یہِ امانت حوالہٕ جناب زینبس۔ گوٚو امام چھُ زانان، یِتھ پٲٹھۍ مےٚ کٔر اتھ امانتس تہٕ یِمن رازن رٲچھ، تِتھے پٲٹھۍ کرِ میٲنۍ بیٚنہِ جناب زینب تہِ اتھ رٲچھ۔ تِتھے پٲٹھۍ کرِ میٲنۍ بیٚنہِ جناب زینب سلام اللہ تہِ رٲچھ یِمن امانتن، حفاظت کرِ۔ بے شک کٔرٕن تہِ جناب زینب سلام اللہ علیہا یِمن امانتن رٲچھ۔ بلکہ کربلاہس منٛز ٲس حضرت فاطمہ زہرا سٕنٛدِ شکلہِ منٛز جناب زینب سلام اللہ علیہا۔ جناب زینب سلام اللہ علیہا، شریکت الحسین، یہِ تہِ کہِ پتہٕ یِم غم ستم ٲسۍ، مصیبت ٲسۍ، امام حسینس پیٚیہِ سٮ۪ٹھاہ مصیبت وٕچھِنۍ۔ تِم گٔے ابتدا، مگر اختتام گوٚو جناب زینب سلام اللہ علیہا۔ کربلاہس منٛز وٕچھ جناب زینبن تاراج۔ کربلاہس منٛز وٕچھ جناب زینبن سٮ۪ٹھاہ بے کسی تہٕ اسیری، لاچٲری، مظلومی۔ مۄکھول کتھ چھنہٕ کہِ کربلاہس منٛز 18 باین تاراج گژھُن۔ وٕچھ حظ، لبنان چھُنہٕ تۄہہِ نِش دوٗر کینٛہہ۔ شہید حسن نصراللہ رحمت اللہ علیہ، وُنہِ چھُنہٕ اَسہِ سُہ مَشان کینٛہہ۔ وُنہِ چھِ تٔمۍ سٕنٛدۍ یاد سانٮ۪ن ذہنن منٛز، وُنہِ چھِ اَسہِ تٔمۍ سُنٛد محبت سانٮ۪ن دِلن منٛز، وُنہِ چھِ تٔمۍ سٕنٛز شکل سانٮ۪ن أچھن منٛز، وُنہِ چھُ اَسہِ تٔمۍ سُنٛد حُسن سانٮ۪ن شکلن منٛز۔ یقیٖن چھُنہٕ بیٚہوان شہید حسن نصراللہ آسہِ آمُت قتل کرنہٕ، مگر تُہۍ کٔرِو پانہٕ اندازٕ کہِ شہید حسن نصراللہ سُنٛد یہِ گوٚو سپاہ اکھ امام حسین علیہ الصلوۃ والسلام سُنٛد۔ یِتھے پٲٹھۍ کٔرِو تُہۍ پانہٕ اندازٕ، یِہوٚے حضرت شہید حسن نصراللہ چھُ وَنان، یا خامنہ ای صٲبَس یہِ نفر چھُ وَنان، بہٕ چھُس حضرت عباس سُنٛد غلام۔ امام سُنٛد گوٚو ٲستھٕے، امام حسینُن گوٚو ٲستھٕے۔ وۄنۍ وٕچھِو تُہۍ امام حسین علیہ السلام کَتھ مقامَس پٮ۪ٹھ آسہِ، یا تَمہِ پَتہٕ جناب زینب حضرت عباس کَتھ مقامَس پٮ۪ٹھ آسہِ۔ تِتھی 18 بٲے گٔے شہیٖد۔ جناب زینب سلام اللہ، آیا مشا جناب زینبس یہِ ماردار کربلہُک؟ جناب زینب سلام اللہ وٕچھ پننیو چشمانہِ مبارکو امام حسین سینے مبارکس پٮ۪ٹھ شُمُر کھسان۔ شُمُر وٕچھُن کران بے ادبی۔ امہِ بیٚنہِ لوے آلو، دوٚپنس، اے ملعون، دوٚپنس، یہِ چھِ بوسہٕ گاہِ رسول خدا، امہِ پٮ۪ٹھ وس بۄن۔ جناب زینب سلام اللہ علیہا۔ مگر عزادارو، امام حسین علیہ الصلوۃ والسلام اوس تمہِ آیہِ کربلاہس منٛز تنہا ترین مظلوم کربلاہس منٛز۔ امہِ آیہِ اوس کہِ وۄنۍ ییٚمہِ ساتہٕ مولا حسین علیہ الصلوۃ والسلام درٛاو پانہٕ میدان کُن، گرا چھُ کران فرات کُن نظر، گرا چھُ کران قتل گاہ کُن نظر، شاید چھُ پننٮ۪ن یِمن عزیزن ژھانڈان، شاید چھُ پننٮ۪ن یِمن شیرن ژھانڈان۔ آلو ما آسنکھ دیُتمُت، اے میانیو شیرو، ؤلِو یِیِو، حسین چھُ وۄنۍ تنہا۔ مےٚ کٔرِو تُہۍ گُرٮ۪ن سوار، مگر مےٚ نہ چھُنہٕ کانٛہہ سوار یُس مےٚ ذوالجناحس کرے سوار۔ امہِ پتہٕ ووت سُہ وقت امام حسینس بدنِ اطہرس، یُتھ گوٚو تیٖرٕ باران امام حسینس بدنِ اطہرس۔ امام حسینُن بدن نہ چھُ عرشس پٮ۪ٹھ، نہ چھُ فرشس پٮ۪ٹھ۔ تیٖرن تہٕ کانن درمیان چھُ مولا حسین سُنٛد بدن۔ سۄ چھنہٕ کانٛہہ جایا ییٚتٮ۪ن نہٕ امام حسینس بدنس زخم لٔگۍ، بلکہِ بعض مورخین یہِ تہِ لیکھان، دپان، امہِ آیہِ ٲسۍ زخم امام حسینس بدنس، اکہِ طرفہٕ اوس ہوا یِوان، بیٚکہِ طرفہٕ اوس ہوا نیران۔ امہِ آیہِ اوس امام حسینس بدنِ نازنینس زخم۔ یہِ چھُنا سُہ بدن یُس جناب زہران کۄچھِ منٛز روٚٹ، یُس جناب زہران سٮ۪ٹھاہ لولہٕ سان، محبت سان للو تہٕ سُلوان ٲس امام حسینس۔ مگر ییٚلہِ امام حسین تنہا اوس کربلاہس منٛز، آیا جناب زہرا روزِ جنتس منٛز؟ نہ، جناب زہرا روز نہٕ جنتس منٛز، نہ روٗد امیر المومنین، نہ روٗد رحمت للعالمین۔ امیر المومنین آو، جناب زہرا آیہِ، وٲتۍ کربلا، اتھ تھکلت بدنس نزدیٖک، أتی ٲسۍ کران پترو پترو۔ ألا لعنة الله على القوم الظالمين۔ آے دیُتُن صدا حسین میون۔ امام حسین شامس پٮ۪ٹھ۔ اللہ اکبر۔ خدایا، شفیع المجلس امام حسین نور بدن وسیلہ ایرانس دِ فتح تہٕ نصرت عطا۔ بیٚیہِ چھُ أمۍ سٕے حضرت کانٛہہ عٲب کٔرِتھ۔ اگر وَدُن یی ؤتھۍ زِ۔ کیٛاہ چھُ وَدان جناب زہرا؟ موج لٔجیو لگایا۔ جنازٕ۔ بہٕ دِمہٕ یِمن پتہٕ مالٮ۪ن آلو، کیٛاہ وَنان جنابِ زہرا، یُس یہِ پتہٕ مول آسہِ مجلِس منٛز، پننہِ پننہِ جایہِ کَرِ حرکت، جنابِ زہرا سۭتۍ تُلہِ نَرِ، موج لٲگہِ یوگو۔